یی تہِ وَنان، تُہۍ کٔرِو کٲم، تُہۍ کٔرِو پَنٕنۍ خۄداے سٕنٛز عبادت۔ سُہ اوس نہٕ نٮ۪مازِ بغٲر ترٛاوان، باوضوٗ بغٲر کانٛہہ قسم۔ یہِ وٕنکیٚنَس ییٚمہِ ساتہٕ سۄ ییٚتہِ مسجد تہِ بَنے، سُہ اوس تَمہِ ساتہٕ، سُہ بَنے تَمہِ پَتہٕ مسجد۔ سُہ اوس گۄڈٕ وَنان، ییٚتہِ بَناوو جامع۔ ییٚمہِ ساتہٕ فقیٖرَس نیرنُک وقت ووت، نیرنُک وقت، فقیٖرَن کٔر کٲم، فقیٖرَن دوٚپ سارنٕے، دوٚپنَکھ، ہے، روٗزِو سا دوٗر ییٚتھَس، ییٚتھَس روٗزِو دوٗر۔ دوٚپُس، بَب، کیٛازِ؟ دوٚپنَکھ، ییٚتہِ چھُ عزرائیل نَژان، ییٚتہِ چھُ نَژان۔ گدا بنہِ پتہٕ بنکھ بادشاہ۔ یِمو بنے بٔنِتھ گدا عشقس منٛز، وۄنۍ چھِنہٕ بادشاہ۔ تِم چھِنہٕ کھٮ۪وان دُہلِیُک بتہٕ کینٛہہ، اتھ کیٛاہ؟ یِم کیٛازِ ٲسۍ نہٕ دُہلِیُک بتہٕ کھٮ۪وان؟ اتھ منٛز ٲس خاص کتھ کہِ یہِ ٲس پرہیزگٲری تہٕ روزدٔری۔ کیٛاہ ٲسۍ روزدٔری چھِ کران، یِتھ کٔنۍ اوس یِہُنٛد۔ خلقو دوٚپ، دوٚپُکھ، ہے، ژرٛاٹس ہے ہیوٚتُن نار۔ مےٚ کوٚر انداز، مےٚ دوٚپ، ہے، أمۍ بدلوو کالے۔ بس یہِ عالمس عیٖد چھے عاشقس۔ ژٕ وَن، یِمو کوٚر عرفہٕ پنٕنۍ زندگی سٲرٕے وقت، تتھ چھِ ونان عرفہٕ، یعنی انتظٲری۔ عیٖد چھے عاشقس، وۄنۍ چھِ أمِس عیٖد۔ دلا کر التجا مشکل کشا دربارِ جیلانی، ولا دارم شبہ قبلہ نما سرکارِ جیلانی۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہنٛدِس خدمتس منٛز بٹ ساحل۔ وۄمید چھم تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وتہِ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز تہٕ انشاءاللہ روٗزِو خۄشحٲلی سان۔ آز چھُ 21 جوٗن 2026 بروزِ آتھوار۔ آز چھُ عرسہِ مبارک قٲدر صٲبِ علوی پورہ رحمتہ اللہ علیہ، یُس زن مناونہٕ چھُ یِوان عقیدت و احترام سان، جوش و خروش سان۔ یہِ عرسہِ مبارک چھُ پرٛٮ۪تھ ؤریہِ عقیدت سان مناونہٕ یِوان، یتھ منٛز زن مختلف ضلعن پٮ۪ٹھ تعلق تھاون وٲلۍ عقیدت مندان جوش و خروش سان یتھ عرسہِ مبارکس منٛز شرکت کران چھِ۔ بالخصوص یتھ زیارت شریفس حوالہٕ یا قٲدر صٲبِ علوی پورہ رحمتہ اللہ علیہ تِم کرامات تہٕ حالاتِ زندگی ہٕنٛدۍ تِم واقعات چھِ جُڑِتھ، یِم زن عقیدت مندانن ہٕنٛدٮ۪ن دِلن پٮ۪ٹھ راج کران چھِ۔ اور تمی بہانہٕ، تمی شوقہٕ چھِ یتھ زیارت شریفس پٮ۪ٹھ لُکھ وقتاً فوقتاً گاہ بے گاہ واتان تہٕ آز یتھ دۄہس پٮ۪ٹھ تہِ ژٔسِتھ لُکھ آمٕتۍ مختلف علاقن منٛز۔ یِتھ کٔنۍ تُہۍ وٕچھان چھِ، بچہِ بُزرگ، لۄکٕٹۍ جوان، سانہِ ماجہِ بیٚنہِ یتھ عرسہِ مبارکس منٛز نظرِ گژھان چھِ۔ یتھ عرسہِ مبارکس منٛز چھِ مختلف تقریٖب انعقاد سپدان۔ آز چھِ سٲنۍ موجودگی یتھ زیارت شریفس اندر۔ أسۍ کرو مختصراً زاننٕچ کوٗشش حالاتِ زندگی قٲدر صٲب علوی پورہ رحمتہ اللہ علیہ، اور امہِ باوجود کیٛاہ مقصد چھُ یہِ عرسہِ مبارک انعقاد کرنس منٛز۔ اسہِ سۭتۍ چھُ ییٚتِکۍ انتظامیہ اور مزید کینٛہہ زائرین شخصیت مختلف علاقن پٮ۪ٹھ آمٕتۍ یتھ عرسہِ مبارکس منٛز شرکت کرنہٕ خٲطرٕ۔ یِمن سۭتۍ کرو کتھ باتھ کرنٕچ کوٗشش اور یِم پروگرام کہِ حوالہٕ مزید جانکٲری خٲطرٕ یہِ پلیٹ فارم کرن سون سبسکرائب اور یہِ پروگرام واتناون زیادٕ سے زیادٕ لُکن تام۔ یِم پروگرام کہِ حوالہٕ کمنٹ سیکشنس منٛز کرن پنٕنۍ راے ضروٗر درج۔ پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات۔ شُکریہ، تُہۍ ؤنِو پنُن ناو تہٕ کتہِ پٮ۪ٹھ چھِو تُہۍ آمٕتۍ؟ مےٚ چھُ ناو محمد یعقوب میٖر، بہٕ چھُس گابر پورہ پُلوامہ۔ تۄہہِ نِش چھُ زانُن، گۄڈٕ ترٛاوو أسۍ روشنی، یُس عرسہِ مبارک مناونہٕ چھُ یِوان، کیٛاہ مقصد چھُ یہِ مناونہٕ؟ یہِ حظ چھُ عام طور دَپان، عرفہٕ چھے عالمس، عیٖد چھے عاشقس۔ ژٕ وَن، یِمو کوٚر عرفہٕ پنٕنۍ زندگی سٲرٕے وقت، تتھ چھِ ونان عرفہٕ، یعنی انتظٲری۔ عیٖد چھے عاشقس، وۄنۍ چھِ أمِس عیٖدٕے عیٖد۔ مگر گۄڈٕنیتھ چھُ یِمو عرفہٕ پولمُت، یعنی روزدٔری پٲلمٕژ، پرہیزگٲری کٔرمٕژ، تمام ؤریَس منٛز کرٛیش فردین تہٕ اردہ بیٚیہِ کریکٹرز، تمام بُرٲیی نِش پتھ روٗدمُت۔ اوس عرفس منٛز، یعنی عیٖد، وۄنۍ چھِ عیٖد، اس لیے چھِ أمِس وۄنۍ عیٖدٕے عیٖد۔ أسۍ یژھو زانُن آز ییٚمہِ دۄہ کہِ حوالہٕ کُم کُم تقریٖبات؟ آز حظ چھُ یِوان، یہِ چھُ أکۍ وۄستادن دوٚپمُت، روہے کرو پیٖر سٕنٛدِ آستانے۔ یہِ چھُ سُے قصہ، آز چھُ یِوان، اللہ تعالیٰ چھِ سارے زٲژ پسنٛد۔ تٔمِس چھِ پرٛٮ۪تھ کانٛہہ پسنٛد، چاہے تِم جانور چھا، غرض چھُ نیت گژھِ آسٕنۍ اصل۔ سُہ کمہِ آوازِ منٛز دِیہِ میسیج پننِس گاڈ فردٕ، تہٕ سُہ چھُ تٔمۍ سٕنٛز کٲم۔ البتہ گژھِ اتھ منٛز محبت آسُن۔ انسان چھِ یِوان یتھ زیارت شریفس پٮ۪ٹھ، اتھ دۄہس پٮ۪ٹھ لُکھ۔ یہِ چھُ یِہوٚے عشقِ نبیَس پٮ۪ٹھ یِوان۔ پتہٕ چھُ بہانہٕ بنان، مگر بِذٲتی چھِ یہِ آسان عشقِ نبیِچ۔ پتہٕ چھِ وٕچھان کُس نفر چھُ اتھ پٮ۪ٹھ پکان، عام لُکھ چھِ تٔتھۍ۔ اور کیٛاہ چھُ سُہ واقعہ ییٚمہِ سۭتۍ زن قٲدر صٲب علوی پورہ سپدے، یِمن سپدے لقب فقیٖر قلندر قٲدر صٲب علوی پورہ رحمتہ اللہ؟ گدا بنہٕ پتہٕ بنکھ بادشاہ۔ یِمو بنے بٔنِتھ گدا عشقس منٛز، وۄنۍ چھِنہٕ بادشاہ۔ زانُن تیُتھ کانٛہہ واقعہ زندگی منٛز یُس تۄہہِ بوٗزمُت چھُ، ییٚمہِ سۭتۍ تُہۍ مُتٲثِر سپدیمٕتۍ چھِو؟ مےٚ نِش چھُ، اگر بہٕ وَنَے، مےٚ ووت واریاہ کال أمِس نِش، کینٛہہ ہٮ۪کہٕ بہٕ ؤنِتھ، کینٛہہ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ کینٛہہ۔ باقٕے گوٚو واریاہ واقعات چھِ۔ اَکہِ دۄہ، بہٕ چھُس آسان محمد، اَکہِ دۄہ چھِ أسۍ ییٚتہِ زبردست چھُ ہۄکھَے، یَتھ نہٕ کانٛہہ حد چھُ۔ أمۍ دوٚپ أکِس چیلہٕ، مےٚ ترٛاو ییٚتٮ۪تھ آب، مےٚ کیٛازِ زولُکھ یہِ ہسا یہِ حق چَمنَس؟ کَس تام، کَس تام ہُہ یہِ۔ پہر کھنٛڈ گوٚو، گنٹہٕ اَننووُن آب پانٛژِ شیٚیہِ لَٹہِ 1 کِلوٗمیٖٹر پٮ۪ٹھ۔ اَسہِ دوٚپُن، نیٖرِو وۄنۍ تُہۍ۔ أسۍ چھِ پَکٲنی، یِژھ پھِرٕ روٗدٕ ترٛٹھ، یَتھ نہٕ کانٛہہ حد چھُ۔ یِتھی چھِ حدیث سازا۔ یِتھَے کٔنۍ اَکہِ دۄہ اوس ژرٛارُک واقعہ گوٚو۔ بہٕ آس، تہِ وٕچھ مےٚ ییٚمِس نہٕ قرارا کِہیٖنۍ۔ أمۍ کٔڑ چَندٕ منٛز ٹوٗپۍ، دِژٕن نٔو ٹوٗپۍ کَلَس، سۄ پرٛٲنۍ تھٲوٕن۔ بہٕ چھُس تھٲومٕژ اَتھ، مےٚ دوٚپ، أمۍ کیٛازِ بدلٲو ٹوٗپۍ؟ یہِ کَل چھُ، مگر بہٕ چھُس اَمہِ دۄہ رٲژ ییٚتہِ، مگر أمِس چھُنہٕ قرار کینٛہہ، البتہٕ ٹوٗپۍ کٔڑ أمۍ چَندٕ منٛز نٔو، سۄ دِژٕن کَلَس، پرٛٲنۍ ٹوٗپۍ تھٲوٕن واپَس۔ بہٕ چھُس صُبحَس تام یہِ وٕچھان۔ صُبحَس ووت، خلقو دوٚپ، دوٚپُکھ، ہے، ژرٛاٹَس ہے ہیوٚتُن نار۔ مےٚ کوٚر انداز، مےٚ دوٚپ، ہے، أمۍ بدلوو کالَے دستار۔ آ، مطلب، یِتھی چھِ مےٚ نِش ساسہٕ واد، وۄنۍ چھُ کینٛہہ ہٮ۪کو أسۍ ؤنِتھ۔ یِمن بُزرگن ہُنٛد ابتدا تٲریٖخ کیٛاہ چھُ، کَتھ وقتس منٛز چھِ یِم پیدٲیش سپدیمٕژ اور کَتھ وقتس منٛز، تَمہِ ساتہٕ کیٛاہ ڈیٹ اوس، تٲریٖخ کیٛاہ اوس تَمہِ، ییٚمہِ ساتہٕ یِمو ییٚمہِ دُنیا پردٕ؟ خبر سُہ آسہِ ییٚتہِ کِنی پتہ، بہٕ چھُس بیٚیہِ گامُک، تہٕ یا سُہ آسہِ یِمنٕے پتہ۔ تہٕ یِم زَن زائرین چھِ یَتھ وقتس پٮ۪ٹھ شرکت کران چھِ، تِمن تام کیٛاہ چھُو تُہۍ یژھان واتناوُن تہٕ تِم گژھن یَتھ زیارت شریٖفس پٮ۪ٹھ فیض حٲصِل؟ اکثر چھِ أسۍ وٕچھان پننٮ۪ن صوفی کرامن ہٕنٛدۍ یِم زَن زیارت چھِ، اکثر بُزرگن ہُنٛد وَنُن چھُ کہِ یِمن زیارت شریٖفن پٮ۪ٹھ چھُ فیض حٲصِل۔ کِتھ کٔنۍ سپدِ تِمن سُہ یہِ فیض حٲصِل؟ فیض چھُ یی، ییٚتٮ۪تھ کُنہِ جایہِ گۄلاب پھَلہِ، اَتھ چھُ قۄدرٔتی اَمیُک خۄشبوٗ چھُ ژۄپور آسان۔ ییٚتٮ۪تھ چھُ گۄلابا اَکھ، عشقہٕ گۄلابا اَکھ۔ لُکھ چھِ یِوان، اَمہِ سۭتۍ چھِ اِنشاءاللہ یِہٕنٛز بٮ۪مٲرۍ۔ مزید چھُ ییٚتیُک اَکھ واقعات، یُس زَن مشہوٗر واقعات چھِ کہِ دُہریُک بَتہٕ چھُنہٕ ییٚتہِ، یِم زَن مُریٖدین چھِ یا طٲلب چھِ، تِم چھِنہٕ کھٮ۪وان دُہریُک بَتہٕ کینٛہہ۔ اَتھ کیٛاہ وجہ؟ اور قٲدِر صٲب اوس پانہٕ یہِ فرمومُت کہِ دُہرِ نسا چھُ، یُس دُہریُک کال چھُ، تِم ٲسۍ نہٕ کھٮ۪وان، یہِ وجہ کیٛاہ؟ سُہ اوس وجہ، پانہٕ اوس نہٕ سُہ کھٮ۪وٲنی، سُہ اوس چٮ۪وان چایہِ قدرا، ٹیٚٹھ چایہِ قدرا۔ تٔمۍ چھُنہٕ یہِ نفسہٕ خٲطرٕ، ییٚتہِ اوس یوٗت اِنتظام آسان، سُہ اوس نہٕ زانٛہہ اوکُن وٕچھٲنی، تٔمِس کیٛاہ اوس آسان۔ ناظرین، تُہۍ روٗزِو یَتھ پروگرامَس سۭتۍ جُڑِتھ، لگاتار ہاونٕچ کوٗشِش کران عرس مبارک قٲدِر صٲبِ علی پورہ رحمتہ اللہ علیہ۔ اور مزید شخصس نِش کرو زاننٕچ کوٗشِش، کیٛاہ خیالات روزن ییٚمہِ دۄہ کہِ حوالہٕ اور کیٛاہ خیالات روزن قلندر زمان قٲدِر صٲبِ علی پورہ رحمتہ اللہ علیہ۔ مزید شخصیت کتھ باتھ کرنہٕ خٲطرٕ وقتاً فوقتاً یا دربارس اندر تعاوُن پنُن دِوان چھِ، یِمن سۭتۍ کرو کتھ باتھ کرنٕچ کوٗشِش، زانو ییٚمہِ از دۄہ کہِ حوالہٕ یا حالات زندگی حوالہٕ۔ وعلیکم السلام۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ، ؤنِو پنُن ناو تہٕ کتہِ چھِو تُہۍ روزان؟ مےٚ چھُ ناو علی محمد، بہٕ چھُس شاجی مرگ روزان، شادی مرگ۔ کوٗتاہ وقفہٕ گوٚو تۄہہِ یتھ دربارس منٛز یِوان؟ کم سے کم آسن گٔمٕتۍ 45 ؤری۔ تَمہِ ساتہٕ ٲسیا قٲدِر صٲب رحمتہ اللہ علیہ حالِ حیات، ییٚمہِ ساتہٕ تُہۍ یِوان؟ آ، 45۔ واقعات کیٛاہ اوس یِہُنٛد حالات زندگی ہُنٛد حساب کِتاب، رجحان کیٛاہ اوس؟ یِہُنٛد حالات اوس بڑٕ سادٕ۔ یِہُنٛد پرہیزگٲری ٲس زبردست کہِ یُس تۄہہِ فرمووُ کہِ یہِ ہسا یہِ، یِم کیٛازِ ٲسۍ نہٕ دۄہلیُک بتہٕ کھٮ۪وان۔ اتھ منٛز ٲس خاص کتھ کہِ یہِ ٲس پرہیزگٲری تہٕ روزدٔری۔ کہِ أسۍ روزدٔری چھِ کران، یِتھ کٔنۍ اوس یِہُنٛد یہِ پروگرام۔ یِم ٲسۍ، اگر بہٕ اوسُس یِوان، بہٕ اوسُس تَمہِ ساتہٕ 18 وُہُر، ییٚمہِ ساتہٕ بہٕ گۄڈٕنیتھ یور چھُس یِوان۔ تہٕ یِم ٲسۍ، یہِ ہسا یہِ، أسۍ ٲسۍ نہٕ بَتہٕ بَنان، اگر گَرِ کھٮ۪مہو، یورٕ اوس نہٕ بَتہٕ کھٮ۪تھ گَرِ یُن کینٛہہ۔ یہِ ٲس پرہیزگٲری کہِ اَتھ اوس یِمَن، أسۍ ہسا چھِ روزدَر۔ یِژھ ٲس پرہیزگٲری۔ أسۍ تہِ ٲسۍ چٮ۪وان یِہوٚے نُنہٕ ٹیوٚٹھا، قہوہ، ٹیوٚٹھٕے چایا۔ تہٕ اَسہِ تہِ اوس شامَس اوس 5 بانٛگ پَجٲکھ، اَدٕ اوس اَسہِ تناوُل کَرُن بَتہٕ۔ نٮ۪ماز پٔرِتھ بَتہٕ کینٛہہ تناوُل کَرُن، یہِ تیار آسہِ ہے، یہِ لنٛگرَس منٛز آسہِ ہے تیار۔ بِلکُل، کَتھ کَرو أسۍ یِمَن کٔمِس مُرشِدِ پاک سٕنٛز چھِ تربیت سپدیمٕژ، یہِ مُرشِدِ پاک کٕم؟ وٕچھ حظ، مُرشِد پاک چھُ یُس یِہُنٛد، یہِ ہسا یہِ سوانح عمری چھِ، سُہ چھُ اَکھ الگ چیٖز۔ سُہ ہٮ۪کو نہٕ أسۍ ؤنِتھ کینٛہہ مُرشِد پاک کُس اوس أمِس۔ کیٛازِ یہِ چھُ فقرُت، یہِ چھُ فقیٖر، یُس چھُ فقیٖر خۄدایَس چھُنہٕ آسان مُرشِد، أمِس چھُ آسان عنایت۔ عنایت۔ یہِ اوس فنا فی اللہ مُقامَس منٛز واریاہَس، یہِ ہسا یہِ، ٹایمَس۔ تہٕ پَتہٕ آے یِم 10 وُہ ؤری ٲسۍ یِم اور، یہِ ہسا یہِ، روہموٗ سایڈَس، ژۄپٲرۍ گٔے گوٗج سایڈَس، ژاڑ سایڈَس۔ پَتہٕ آے تَتہِ پٮ۪ٹھ یِم بیٖٹھۍ ییٚتہِ، یہِ ہسا یہِ، ییٚتٮ۪تھ چھِ، یہِ ہسا یہِ، رَکھ۔ تٔتھۍ رَکھِ پٮ۪ٹھ تَمہِ پَتہٕ گٔے ییٚتہِ یِم اَسہِ تَمہِ ساتہٕ وَنَن وٲلۍ ٲسۍ، تِم گٔے، تِمو ووٚن یہِ تہٕ یۄس یہِ پہاڑ چھِ ہُتٮ۪تھ، تۄہہِ چھُ وٕچھوٕ گاسہٕ پہاڑ، أتھۍ پہاڑِ منٛز کوٚروٕ یِمو ییٚتہِ لنگر۔ بوٚڑ لنگر لوٚگ نہٕ کینٛہہ، تھوڑا تھوڑا لنگر لوٚگ، گوٚو سٹارٹ۔ پتہٕ کٔر یِمو کٲم کہِ پتہٕ آے لُکھ، یِم ہمساے ومساے ٲسۍ أمِس، آے پتہٕ لُکھ اورٕ یورٕ، تِمو لٲج خدمت کرٕنۍ۔ تہٕ وارٕ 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 بڑیو یہِ لنگر، گوٚو یہِ بٔڑِس سٹیجس پٮ۪ٹھ کہِ یُتھ یِمو یہِ عروٗجس پٮ۪ٹھ واتنوو کہِ ییٚتہِ ٲسۍ 200 ترٛامہِ، 300 ترٛامہِ، 400 ترٛامہِ برٛٮ۪سوارِ دۄہ گژھان۔ عام اوس روزان اَسہِ یہِ 10 ترٛامہِ، 12 ترٛامہِ، 15 ترٛامہِ، 20 ترٛامہِ تہِ باقین دۄہن گژھان۔ بیٚیہِ یِم تہِ بٔڑۍ دۄہ آسان، تِمن بڑٮ۪ن دۄہن پٮ۪ٹھ اوس یہِ باضٲبطہٕ لنگر چلاوان، بوٚڑ لنگر۔ بہٕ روزان الوپورہ ییٚتی۔ ییٚتی چھُو تُہۍ روزان۔ اور تۄہہِ نِش چھُ زانُن کہِ تیُتھ کانٛہہ کلام یِم زَن اکثر پننہِ دہنہِ مُبارک منٛز ٲسۍ۔ بہٕ چھُس وَنان، ییٚمہِ ساتہٕ قٲدِر صٲب میون مول چھُ اوسمُت، قٲدِر صٲب اوس اَسہِ پَنٕنۍ پٲٹھۍ ژور وارٕنۍ، بیٚنہِ، بیٚیہِ ٲسۍ بٲے ترٛےٚ یِم۔ بارٕنۍ زٕ، بیٚیہِ ٲسِس زٕ بٲے تہٕ بیٚنہِ۔ بیٚیہِ اوس سُہ یہِ، یِمن ٲس زٔمیٖن تہِ کٲفی۔ یہِ گوٚو فنا فی اللہ۔ کیٛاہ گوٚو؟ یہِ اوس یہِ جنگلن منٛز تقریٖباً، مٲلۍ سُنٛد وَنُن چھُ مےٚ، میٲنِس مٲلۍ سُنٛد، یہِ اوس 18 ؤرین توٗرۍ۔ تورٕ یِتھ اوس ییٚتہِ سَزن نرسٔری، اَتھ منٛز اوس یہِ واریاہ کِکر کٔنٛڈۍ، بیٚیہِ اوس یہِ رحمو کِنۍ کینٛژھس ٹایمَس اوس یہِ بیٚہان پَتہٕ أتھۍ۔ واریاہَس ٹایمَس اوس یہِ سَزن نرسٔری ٲس اَسہِ بَنان، تَتھ ٲس زبردست کُلۍ۔ تورٕ یِتھ آو، واریاہ ٹایم گوٚو تہٕ ووت یہِ رَکھِ پٮ۪ٹھ۔ تَتھ وَنان رَکھِ چڑھُن کیٛاہ، ییٚتی یَپارِ کَنۍ۔ تَتھ چھِ وَنان وہر شیخ، بیوٗٹھ یہِ تَتہِ 2 ؤرِیَن۔ کۭتِس کالَس؟ أکسٕے کوٹھرِ منٛز۔ پَتہٕ گوٚو أمِس میون مول تہٕ بیٚیہِ اوس یہِ جنت حسن گٲش وَگٮ۪س مہراج، سُہ تہِ گُزریو تہٕ میون مول تہِ گُزریو۔ تِم گٔے أمِس، دوٚپُس، "نہ حظ، ژٕ تَر یور۔" اَتہِ تور ٲسۍ پٔژھۍ، ہُمَن ٲس بِچارٮ۪ن لۄکٕٹ جاے۔ تہٕ تور تہٕ دوٚپُن، "نہ، تُہۍ نہ ژٲلِو میون بار میٲنِس مٲلِس، أسۍ نہ ژٲلِو، بہٕ ہا بیٚہمہٕ پننِس پیٖٹَس پٮ۪ٹھ۔" ییٚمِس ٲسۍ بٲے زٕ ہوٚتہِ اَپارِ کَنۍ بَسان۔ دوٚپنَکھ، "نہ سا۔" تورٕ یہِ ٲس گاشہٕ ترٛایہِ کھۄڑ، یۄس ٲس سیرِ ترٛایہِ۔ بَنٲو پٲڑ أتی، أمۍ ما ووٚن کٲنٛسہِ، بیوٗٹھ یِتھ کٲٹھۍ۔ بیوٗٹھ یہِ، اَتھ ٹایم گوٚو واریاہ پَکان پَکان تہٕ اَتھ آیہِ نہٕ، اَتہِ چھُ وۄنۍ پانَے یہِ کَران چاے، پانَے چھُ پَکناوان۔ یہِ چھُ ٹایم، صرف چھُ وَنان، صرف بہٕ چھُس وٕنکیٚنَس 70-68 وُہُر۔ أمۍ پَکنٲو، اَمہِ پَتہٕ آیہِ نُلہٕ یہِ کیٛاہ چھِ، غلام نبی تہٕ تُہٕنٛز خاندارنہِ پٔکۍ تِم تہِ 5-10 ؤرِین۔ اَمہِ پَتہٕ گوٚو ٹایم تہٕ پَکان پَکان تہٕ آیہِ گُلزار پورِ، ہُمَن گٔے رَژھ کھنٛڈ فرق، آیہِ گُلزار پورِ کُل، یۄس آز ییٚتہِ ٲس، تٔمۍ تہِ دیُت واریاہ ٹایم۔ نہ، آب نہ حظ اوس ییٚتٮ۪تھ، یہِ وَنہِ کانٛہہ آب اوس نہٕ، سۄ آڑٕ منٛز ٲسۍ آب اَنان۔ چھُ پَکان تہٕ لوٚگ قٲدِر صٲبَن لنٛگرَن ہُنٛد ٹنٛگ۔ کیٛاہ لوٚگ؟ لٲگۍ اَسہِ گُپَن مارٕنۍ، 41 گُپَن تہِ چھِ اَسہِ اَکہِ دۄہ مٲرۍ، اَکھ گامِکۍ ٲسۍ وازٕ، اوس تمام علاقہٕ یِوان۔ ییٚلہِ یِم علاقہٕ کھٮ۪وان کھٮ۪وان گٔے، لاسٹَس گوٚو لنٛگر چھُ چٲلی بنٛڈار، ماز مۄکلیو۔ قٲدِر صٲب ووٚتھ اَتہِ، دوٚپُن، "تُہۍ کٔنۍزیو چمڑٕ، تُہۍ دِیِو چمڑٕ تہِ رٔنِتھ۔" دِتۍ اَسہِ یِہوٚے لوگ اَسہِ لنٛگر اوس چلان، دِتۍ اَسہِ لنٛگر منٛز أتی یِم کھیوٚو۔ تاکہِ سُہ دۄہ تہٕ یہِ دۄہ لنٛگر گوٚو نہٕ بنٛد کینٛہہ، بنٛڈار روٗد چلان۔ کینٛژن لُکن ہُنٛد وَنُن چھُ کہِ ماز نہ سا چھُنہٕ یَتھ زیارت شفٲیی بَڑٕ ماز اوس گۄڈٕ، پَتہٕ کوٚر قٲدِر صٲبَن بنٛد، گۄڈٕ اوس بَڑٕ ماز تہِ چالوٗ۔ پَتہٕ کوٚر قٲدِر صٲبَن بنٛد، بیٚیہِ کٔرِن مَرژٕوانٛگَن بنٛد۔ ییٚتہِ چھُ مَرٕژ ترٛاوُن، مَرژٕوانٛگَن نہٕ کینٛہہ۔ بیٚیہِ کیٛازِ گوٚو دُہُک بَتہٕ بنٛد؟ سُہ اوس واقف، تٔمۍ اوس پَنُن پان روزدٲری منٛز کٔرمٕژ استعمال۔ ییٚتہِ چھِ ژٕ دۄہَس 100 چایہِ، تَتھ چھُنہٕ، سُہ چھُنہٕ یِوان ماننہٕ روزدٲری پھٕٹ پھٕٹ کینٛہہ، سُہ چھُ روزدٲرٕے۔ کیٛازِ ییٚتہِ اوس وقف یی۔ کیٛاہ چھےٚ روزُن ییٚتہِ؟ کیٛاہ دُہُک بَتہٕ ترک کرنہٕ سۭتۍ چھا تقویٰ حٲصِل گژھان؟ تقویٰ گژھِ، اَمہِ سۭتۍ چھِ پرہیزگٲری چھِنہ أمِس گژھان۔ مطلب پرہیز، یہِ چھُ کانٛہہ نفر، کانٛہہ چیٚیہِ ژورِ لَٹہِ دۄہَس چاے، کانٛہہ چیٚیہِ اَکہِ لَٹہِ، گوٚو تقویٰ چھُ تٔتھۍ منٛز بَنان۔ تقویٰ چھُنہٕ یِتھ کٲٹھۍ بَنان، تقویٰ چھُ پَنُن پان کنٹرولَس منٛز رَٹُن۔ سُہ اوس پَنُن پان کنٹرولَس رٔٹِتھ۔ سُہ کانٛہہ کلام یُس زَن پننہِ زبانہِ مُبارکہٕ منٛز ٲسۍ فرماوان اکثر؟ سُہ اوس یی تہِ وَنان، تُہۍ کٔرِو کٲم، تُہۍ کٔرِو پَنُن خۄداے سٕنٛز عبادت۔ سُہ اوس نہٕ نٮ۪مازِ بغٲر ترٛاوان باوضوٗ بغٲر کانٛہہ۔ یہِ وٕنکیٚنَس تٔمۍ ساتہٕ سۄ ییٚتہِ مسجد تہِ بَنے، سُہ اوس تَمہِ ساتہٕ تہِ پَتہٕ، سُہ وَنے تَمہِ پَتہٕ وَنے۔ سُہ اوس گۄڈٕ وَنان، ییٚتہِ بَناوو جامع، تَمہِ زِندگٲنی منٛز۔ یہِ بَنے تٔمِس پَتہٕ یہِ جامع۔ کیٛاہ وَنیو؟ بِلکُل۔ مگر غرض غایت چھُ، یہِ لنگر بیوٗٹھ نہٕ تَمہِ پَتہٕ تہِ، سُہ اوس سَخی قٲدِر صٲب۔ ییٚتہِ آیہِ کم بحران آسہِ مِلٹنسی منٛز تہِ، مگر یہِ لنگر گوٚو نہٕ بنٛد۔ حوالہٕ کیٛاہ خیالات روزن تُہنٛدۍ اور کیٛاہ کیٛاہ تقریٖبات سپدے ییٚمہِ دۄہ؟ آز چھِ یَتھ تقریٖبات، اَسہِ گٔے ژوٗرِم دۄہ آز ختمہِ شریٖف پران، خٲرات چلاو، بنڈارس ژۄنوٕنی دۄہن چالوٗ، 300-300، 400-400 ترٛامہِ، آز گژھِ سۄ ترٛامہِ 1000-1500، یہِ چھُنہٕ رُکن وول نہ رُکہِ تا قیامت۔ کیٛازِ یوٚتام یُس یہِ فخر چھُ أمۍ سٕنٛدِ، یہِ چھُ عنایت۔ ییٚتہِ چھُنہٕ گژھان نادس کانٛہہ کٲنٛسہِ ژٕ یہِ تہٕ قٲدِر صٲبُن۔ یِم چھِ لولہٕ سۭتۍ یِوان، لولہٕ تہٕ محبتہٕ سۭتۍ۔ یِم چھِ برابر تٔتھۍ لولس پٮ۪ٹھ پکان۔ ییٚمہِ ساتہٕ قٲدِر صٲبنہِ زندگٲنی منٛز یِم ٲسۍ یِوان، تَمہِ کھۄتہٕ زیادٕ چھِ آز یِم دوران۔ آز چھِ لۄکٕٹۍ بچہِ تہِ، یِم قٲدِر صٲبس گٔے 70 ؤری حظ، یِم بچہِ چھِ 20 وُہٕرۍ، 18 وُہٕرۍ، تِم تہِ چھِ آز دوران، أسۍ گژھو آستان قٲدِر صٲبُن۔ یہِ چھُ لول، چھُ محبت، باقٕے تہِ چھُ مسلہٕ تہٕ مُدعا تہٕ مقصد چھُ، یہِ چھُ لول۔ سٮ۪ٹھاہ شُکریہ ناظرین محترم، یِم ٲسۍ اَسہِ سۭتۍ کینٛہہ زائرین شخصیت اور آز عرس مبارک قلندر زمان قٲدِر صٲب علیہ پورہ رحمتہ اللہ علیہ، اور یُس زن مناونہٕ چھُ یِوان آز 21 جوٗن 2026 بروز آتھوار۔ یتھ دۄہس منٛز چھِ مختلف تقریٖبات انعقاد سپدان، یِتھ کٔنۍ زن یِمو تہِ فرموو کہِ ختمات المعظمات، درود و اذکارن سۭتۍ سۭتۍ چھُ آز دۄہہِ دۄہس محفلِ سماعُک انعقاد کرنہٕ یِوان، یتھ منٛز زن لولہٕ وٲلۍ عاشقان تہِ اور محبان اولیاء تہِ یتھ زیارت شریفس پٮ۪ٹھ نظر گژھان۔ مزید چھِ اسہِ سۭتۍ کینٛہہ شخصیت یِم یژھن بیٚیہِ کینٛہہ فرماوُن آز ییٚمہِ دۄہ کہِ حوالہٕ، یِمن سۭتۍ کرو مختصر۔ ناو تہٕ کتہِ پٮ۪ٹھ چھِو تُہۍ؟ السلام علیکم ورحمۃ اللہ۔ مےٚ چھُ ناو وسیٖم احمد چوپان۔ بہٕ چھُس ییٚتہِ ماہِ مبارکس امام نماز پرناوان۔ اور سب سے پہلے چھُس بہٕ مبارک بٲدی دِوان یتھ گامس، یتھ علاقس۔ یہِ چھُ لاتعداد و حمد و ثنا ذات ذوالجلال حضرت اللہ، تاکہ اسہِ آو یُتھ ولی، یُتھ فقیٖر باگٕنۍ۔ اور مےٚ نِش چھِ کتھ اکھ کہِ یۄس نہٕ تاکہ پتہ آسہِ کٲنٛسہِ۔ اسہِ چھِ ییٚتہِ زِٹھۍ، تِمن چھُ ناو خۄرشِد صٲب، تِم چھِ آمٕتۍ ببنہِ ذٔریعہٕ تھاونہٕ ییٚتٮ۪تھ۔ بیٚیہِ چھِ أسۍ بیٛاکھ اکھ، تٔمِس چھِ وَنان ماسٹر جی۔ فرمان چھُ تِمن ہُنٛد، دوٚپُکھ، ییٚمہِ ساتَن فقیٖرس نیرنُک وقت ووت، نیرنُک وقت، فقیٖرن کٔر کٲم، فقیٖرن دوٚپ سارنٕے، دوٚپنکھ، ہے، روٗزِو سا دوٗر ییٚتھس، ییٚتھس روٗزِو دوٗر۔ دوٚپُس، بب کیٛازِ؟ دوٚپنکھ، ییٚتہِ چھُ عزرائیل نژان، ییٚتہِ چھُ نژان عزرائیل۔ فرمان، اَمہِ پتہٕ ییٚلہِ یِم دوٗر دوٗر گٔے، بیٛاکھ نفرا ووت، دوٚپنس، تَلہ اندر اَژ، اندر، اَتہِ اَن نُنہٕ ترٛیش گِلاس، بہٕ کرٕ کۄلکس، بہٕ ترٛاوٕ گرٕ گرٕ۔ فرمان، ییٚلہِ یہِ گوٚو، أمۍ اوٚن نُنہٕ ترٛیش گِلاس، ببن ترٛوو نُنہٕ گرٕ گرٕ۔ أمۍ پِلنوو بیٚیہِ گِلاس، دوٚپنس، بیٛاکھ گِلاس أنِو۔ فرمان، ییٚلہِ أمۍ بیٚیہِ ترٛوو نُنہٕ گرٕ گرٕ، اَمہِ پتہٕ دوٚپ ببن یِمن، بٔڑ بٲٹۍ أنِو، تَتھ منٛز چھِ تقریٖباً 20 کِلوٗ پٕلس واتان آب، اگر تَتھ بَرو، 20 کِلوٗ پٕلس واتن۔ دَپان، ییٚلہِ یِمو یہِ بٲٹۍ أنۍ، فقیٖرن تھوٚو یِتھ کٔنۍ پنُن دستہِ پاک، اَتھٕ تھوٚو یِمو یِتھ کٔنۍ، اَمہِ پتہٕ کوٚر فقیٖرن یِتھ کٔنۍ مُژرووُن ٲس۔ دَپان أمۍ ترٛوو، یۄس أمۍ چاے ٲس چٔمٕژ، تمام چاے ترٛٲو أمۍ واپس، بٲٹۍ گٔے فُل۔ یۄس تہِ فقیٖرن چٔمٕژ ٲس دُنیاہس منٛز کاڈٕ ٹیوٚٹھ، سُہ کاڈٕ ترٛوو سورُے فقیٖرن واپس دُنیا منٛز انتقال کرنہٕ برونٛہٕے۔ اَمہِ پتہٕ دوٚپ فقیٖرن یِمن، دوٚپنکھ، بِہِو سلامت، دربار پکنٲیزیو، یہِ چھو ذمہٕ دٲری۔ خۄرشیٖد صٲب پُلوامہِ روزان، بیٚیہِ ماسٹر جی ٲسۍ روزان، تِم زٕ چھِ ییٚتہِ وٕنکیٚن موٗجوٗد۔ تہٕ اَمہِ پتہٕ دیُت فقیٖرن امانت۔ یہِ چھُ یتھ گامس مُبارک، یتھ علاقس مُبارک، اسہِ چھُ یہِ فقیٖر آمُت باگٕنۍ۔ میٲنۍ مٲلۍ چھِ ییٚتہِ خدمت کٔرمٕژ فقیٖرس۔ مےٚ چھُنہٕ پوٚرمُت نتہٕ، پوٚرمُت چھُنہٕ مےٚ کِہیٖنۍ، بہٕ چھُس بالکل ان پڑھ، بالکل ٹوٹل نہٕ پوٚرمُت کِہیٖنۍ۔ کٲنٛسہِ فقیٖرس سۭتۍ ووٚتھمُت بیوٗٹھمُت، تَمہِ پتہٕ عنایتِ حضرت فقیٖر قٲدر صٲب بادشاہ۔ بہٕ چھُس اِمام ییٚتھٮ۪ن ماہِ رمضانس آسان، مگر عنایتِ حضرت قٲدر صٲب بادشاہ۔ محترم، یِم ٲسۍ اَسہِ مزید شخصیت کتھ باتھ کرنہٕ خٲطرٕ، اور یہِ چھُ وٕنکیٚس بالکل قٲدر صٲب علیہ قرآن رحمتہ اللہ علیہ بالکل تۄہہِ مناظر ہاونٕچ کوٗشِش کران۔ اور آز یُس زن دۄہ مناونہٕ آو ؤری پتہٕ ؤری سالانہ عرس مبارکُک انعقاد سپدان چھُ۔ مےٚ چھُ اُمید کہِ یہِ پروگرام آسہِ سٮ۪ٹھاہ پسنٛد آمُت اور پروگرامس سۭتۍ سۭتۍ یہِ پروگرام واتناوان زیادٕ سے زیادٕ لُکن تام اور یہِ پروگرام کہِ حوالہٕ کومنٹ سیکشنس منٛز کران پنٕنۍ راے ضروٗر درج اور دِیِو مےٚ سۭتۍ میٲنِس کیمرا مین اشفاق صٲبس سۭتۍ اجازت۔ مزید جانکٲری خٲطرٕ روٗزِو وٕچھان وائس آف صوفیزم۔ دِیِو اجازت۔